السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مےٚ چھِ پوٗرٕ اُمید تُہۍ سٲری ٲسِو بخیر و عافیت۔ اللہ پاک تھٲینو تُہۍ عافیت سان، خیریت سان۔ دوستو، آز چھِ أسۍ سٲری وَنان، فلٲنۍ چھُ مُنافِق، فِستٲنۍ چھُ مُنافِق۔ مگر اَسہِ چھا پَتہ یہِ مُنافِق کُس چھُ تہٕ مُنافِق کٔمِس وَنو؟ ؤلِو، اورٕ یورٕ گژھو نہٕ أسۍ کینٛہہ، بلکہِ ڈایریکٹ یِمو أسۍ حدیث شریفَس کُن کہِ نبی اکرم صلی اللہ علیہ وسلمو کیٛاہ چھُ فرمومُت اَتھ متعلق کہِ مُنافِق کُس گوٚو۔ حدیث شریفَس منٛز چھُ آمُت بیان کرنہٕ کہِ حضور علیہ الصلوۃ والسلامو فرموو، مُنافِقَس چھِ ترٛےٚ علامات۔ نمبر 1، ییٚلہِ تہِ سُہ کَتھ کَرِ، سُہ وَنہِ اَپُز۔ نمبر 2، ییٚلہِ تہِ سُہ کانٛہہ وعدٕ کَرِ، سُہ کَرِ تَتھ وعدَس خِلٲفی، سُہ کَرِ نہٕ سُہ وعدٕ برابر کینٛہہ۔ نمبر 3، ییٚلہِ تہِ تٔمِس کانٛہہ امانت یِیہِ دِنہٕ، سُہ کَرِ تَتھ امانتَس خیانت۔ دوستو، مسلم شریفَس منٛز چھِ بیٚیہِ الفاظ اَمہِ کھۄتہٕ زیادٕ یِم کہِ اگرچہِ سُہ نٮ۪ماز پران وول تہِ آسہِ، ماہِ رمضانٕکۍ روزٕ تھاوان وول تہِ آسہِ اور پننِس پانس مُسلمان ونن وول تہِ آسہِ، تیٚلہِ تہِ چھُ سُہ مُنافِق۔ دوستو، ویڈیو اگر پسند آو تہٕ ویڈیو کٔرِو ثواب کہِ نیتہٕ زیادٕ سے زیادٕ شیئر، بیٚیہِ کٔرِو چینل سبسکرائب تہٕ فیس بُک پیج کٔرِو فالو۔ جزاکم اللہ، بیٚیِس ویڈیوس تام اللہ حافظ۔